یہِ چھا مُمکِن ژٕ والکھ کٲنٛسہِ دستار، پتہٕ کھالکھ پانس؟ یُس کٲنٛسہِ دستار والہِ، تس وسہِ پانسٕے۔ تور مہ وٲلِو کٲنٛسہِ دستار، مہ وٲلِو کٲنٛسہِ دستار۔ ولی خداین چھُ آسان کنیکشن کس سۭتۍ؟ لیکن سُہ یی نہٕ ژےٚ تہٕ مےٚ اَتھِ۔ کٕمن؟ ولی خداین چھُ آسان کس سۭتۍ کنیکشن؟ سُہ چھُو نہٕ تۄہہِ پتہ۔ تۄہہِ ما چھُو باسان ولی خدا تہٕ أسۍ چھِ کُنی؟ نہ، تہِ کِتھ کٔنۍ چھِ نا؟ ولی خدا گٔے الگٕے۔ ولی خدا گٔے الگٕے۔ ولی خداین مقام چھُ قرآنن، الا ان اولیاء اللہ لا خوف علیہم ولا هم یحزنون۔ ولی خدا چھا کھوژان؟ چٲنۍ پٲٹھۍ، میٲنۍ پٲٹھۍ بُزدِل بنان، لینف ہٮ۪وان، بجلی کر بنٛد، بجلی کر، نٮ۪بر مہ نیر۔ نا، الا ان اولیاء اللہ لا خوف علیہم۔ اولیاء چھِنہٕ آسان، تِم تہِ چھِ آسان اِنسانٕے دوستو، اولیاء تہِ چھِ آسان اِنسانٕے، لیکن اِنسان اِنسانن چھِ فرق۔ بہٕ چھُس سمجھاوان کُنہِ ساتہٕ ولی سُنٛد مقام یِتھ کٔنۍ، بہٕ چھُس وَنان، تۄہہِ چھا وٕچھمُت محکمہ ٹرانسپورٹ؟ ٹرانسپورٹ چھا وٕچھمُت؟ تَتھ منٛز چھِنہ گاڑِ آسان، لۄکچہِ پٮ۪ٹھٕ ساروی کھۄتہٕ لۄکٕٹ گٲڑۍ کُس چھِ؟ ہاں؟ ماروتی وَنان۔ ہتا پرٛانہِ حساب نیوٗ، تَتھ ٲسۍ ییٚلہِ لۄکٕٹۍ ٲسۍ شُرۍ، تَتھ ٲسۍ وَنان ہَگُر أسۍ۔ کیٛاہ ٲسۍ وَنان؟ خبر ییٚتہِ کیٛاہ وَنان؟ تَتھ ٲس پَچَن دۄن ترٛٮ۪ن ٲسۍ لَگان تِم حظ گِرِ کانہِ ہِش، سُہ اوس تَتھ پٮ۪ٹھ پَتہٕ، تَتھ ٲسۍ وَنان کیٛاہ؟ خبر تُہۍ کیٛاہ وَنان تَتھ؟ خٲر، اچھا، تہِ آسہِ نہٕ تۄہہِ پَتہ کینٛہہ۔ تَمہِ پَتہٕ چھِ ہیوٚر کُن اَسہِ گٲڑۍ، اَتھ چَلاوان سُہ آسان ریٖڈ، اَتھٕ ریٖڈ۔ تَتھ کٔژ ٹٲر؟ ژور۔ کٔژ چھَس تَتھ؟ ترٛےٚ۔ اَتھ ما چھِ ہُہ چیٖز آسان ضوٚرَتھ؟ اور تَمہِ پَتہٕ چھِ أسۍ پھۄکھ یَتھ کھالان چھِ، تَتھ منٛز چھُ گۄڈٕ نیران سایکل۔ پَتہٕ چھِ سایکل، سایکل کھسہِ پَتہٕ پَتہٕ۔ سایکل پَتہٕ کھسہِ ہیوٚر کُن، پَتہٕ کُس اَسہِ؟ سکوٗٹی آسان، بایِک آسان، سُہ بٔڑ، سُہ ہُہ ہُہ کیٛاہ کَران، سُہ کُس ہیوٗ؟ یَتھ سٲنۍ شُرۍ پَکناوان ہول ہول، پَتہٕ گژھان تِمَن زنٛگ تہِ ہیٚجہِ۔ تِم ما چھِ تِتھ کٔنۍ وٕچھان تَتھ؟ پَتہٕ چھِ آسان تھرٛی ویٖلَر، چھِ پٮ۪ٹرولَس پٮ۪ٹھ پَکان۔ اور تَمہِ پَتہٕ گٔے ماروتی۔ پَتہٕ گٔے یِتھَے کٔنۍ ہیوٚر ہیوٚر ہیوٚر، وین وغیرہ۔ پَتہٕ گٔے بَس، پَتہٕ گٔے ٹرٛک، پَتہٕ گٔے ٹرٛک، پَتہٕ گٔے سۄ بٔڑ ٹرٛک، یَتھ زَن تِم ٹٲر 10 13 آسان چھِ۔ ٹرٛالہٕ چھِ۔ یِم چھِنہ سارے گاڑِ؟ یِمَن وَنو نا سارے گاڑِ؟ کِنہٕ بیٚکِس کانٛہہ بدل کانٛہہ ناو تھاوُن؟ ییٚتہِ کیٛاہ وَنان یِمَن؟ چھُنہ محکمہ ٹرٛانَسپوٹٕے؟ چلو، ہُہ ترٛٲوتو یَلَے سُہ، کُس ہیوٗ؟ کیٛاہ نام سُہ ریڈ پیڈ تہٕ لیکن باقٕے چھِنہ لٮ۪سَن وٕچھانٕے۔ تَلَے چھِنہ گژھان تَتھ پٮ۪ٹرول پٮ۪وان ترٛاونہٕ، ساروِیَن کیٛاہ وَنو؟ وۄنۍ ہسا چھُ، بہٕ چھُس وَنان، پَکان چھِ ہُتہِ جیٚمہِ وَتہِ چھِ پَکان گٲڑۍ، گٲڑۍ گٔے ڈۄلہٕ، سُہ ووت چنابَس منٛز۔ کَتھ منٛز ؤژھ؟ چنابَس۔ یُتھُے چنابَس منٛز وٲژ، درٛاو ییٚتیُک عقل مند، ییٚتہِ کیٛاہ چھُ ناو یَتھ گامَس، محلَس؟ ہاں؟ دولت آباد وولُک عقل مند درٛاو۔ کیٛاہ سا، گٲڑۍ گٔے ڈۄلہٕ، بہٕ چھِ کھالٕنۍ سُہ کَتھ پٮ۪ٹھ؟ چناب منٛز۔ یہِ حظ گوٚو یورٕ سایکل ہٮ۪تھ۔ سایکل ہٮ۪تھ گوٚو اور لوگُن ہۄتھ ٹوچَن۔ دیُتنم پایڈل۔ سُہ کھسان ہیوٚر کُن، یِہوٚے ووت بۄن۔ یہِ نا ہیٚکہِ نہٕ اَتھ کھٲلِتھ۔ پَتہٕ درٛاو بیٛاکھ بایِک ہٮ۪تھ۔ کیٛاہ درٛاو؟ کوٚرُن تٔمۍ تہِ بایِک، کٔرٕن یہِ ٹوچَن، کوٚرنَس ہوٗن تہٕ ہوٗن۔ ہُہ کھسان بۄن کِنہٕ ہیوٚر اوس؟ یہِ چھُنہٕ ہیوٚر کھسان۔ واریاہ عقل مند درٛاو، یہِ کھٔژ نہٕ۔ بالآخر آیہِ گٲڑۍ اَکھ۔ یُتھُے تٔمۍ اَتھ سۭتۍ ٹوچَن کوٚر، یِتھ کٔنۍ تُجُن تھوٚد تہٕ روڈَس پٮ۪ٹھ کھڑا۔ تَتھ کیٛاہ وَنان؟ سُہ چھُنہ گٲڑۍ؟ سُہ تہِ کیٛاہ؟ تو ہُم ہیٚچ نہٕ گاڑِ کھٲلِتھ کِہیٖنۍ۔ یہِ گٲڑۍ کٔمۍ کھٲج؟ کرٛینہِ کیٛاہ دٔلیٖل چھِ؟ تَتھ چھِ اَکھ پاوَر اَکھ۔ اور مٲہِر کُس چھُ اَتھ؟ تَتھ ڈرٛایوَر، بیٚیہِ چھُ پاوَر اَکھ۔ یِہوٚے بوٗزتو عام اِنسان۔ ژٕ تہٕ بہٕ گٔے یِمَے سایکل کھرٛچہِ۔ کیٛاہ گٔے؟ یِتھَے کٔنۍ پَتہٕ یُس زَن آسہِ نفر آسہِ، یِم گٔے یِمَے گاڑِ پاڑِ۔ یُس زَن ولی خدا آسان چھُ، سُہ چھُ آسان کرٛین۔ کیٛاہ چھُ آسان؟ ییٚلہِ زَن اُمت چھَمہٕ ڈوٚل گژھان چھُ، تِژھ گرن کُس کھالان؟ بہٕ تہٕ ژٕ ہٮ۪کو نہٕ کھٲلِتھ۔ تہٕ أتھۍ چھِ أسۍ وَنان ولی۔ کیٛاہ چھِ وَنان؟ ولی خدا چھِ آسان یہِ طاقت خدا صٲبَن دیُتمُت۔ اور خدا سٕنٛدِ منشہِ تہٕ مرضی مُطٲبِق چھِ ہٮ۪کان سُہ کیٛاہ کٔرِتھ؟ اُمتَس کَتھ کھٲلِتھ؟ ارے ووٚن نا حضرت ڈاکٹر اقبالن، ووٚن نا حضرت امیر کبیر میر سید علی ہمدانی بار بار کیٛاہ ووٚنُن؟ دست او معمار تقدیر امم۔ کیٛاہ ووٚن؟ سید السادات سالار عجم، دست او معمار تقدیر امم۔ کیٛاہ ووٚن؟ اقبالن ووٚن نہٕ خامہ کتھ، اتھ کٔرِو غور، اتھ شعرس پٮ۪ٹھ کیٛاہ ووٚن۔ یِمن چھُ آسان رۄبن یوٗت طاقت دیُتمُت، رۄب سٕنٛدِ اذنہٕ تہٕ فضلہٕ تہٕ مرضی سۭتۍ چھِ ہٮ۪کان یِم کینٛہہ تہِ۔ اگر نہٕ یہِ کتھ تٔر، بہٕ سمجھاو بیٛاکھ سادٕ کتھ۔ مےٚ سمجھاوُن سارن، سارٕ کتہِ چھِ؟ بادشاہ۔ بادشاہن کیٛاہ کوٚر؟ غلط ارادٕ۔ ہُمۍ کیٛاہ کوٚر؟ کنیکشن۔ کس سۭتۍ رلوون کنیکشن؟ یہِ کنیکشن چھِنہٕ اَسہِ یِن لوٗکن سمجھ منٛز۔ اَسہِ چھُنہ باسان سورُے بٕے چھُس کیٛاہ تام افلاطوٗن۔ بہٕ سمجھاو بدل اکھ تۄہہِ۔ دپان، محلس کتھ تام منٛز اوس پیٖر صٲب اکھ، بُزرگ صٲب اکھ۔ نیک اوس، صالح اوس، عمل اوس ٹھیٖک ٹھاک، علم پٔلم اوس نہٕ زیادٕ۔ وۄنۍ ٲسۍ لُکھ أمِس سۭتۍ گژھان، خدمتا تہِ کران۔ یہِ اوس بِچور ترٛیش تٲویٖزا پھوکا پھوکا تہِ، دۄیہِ خٲر تہِ کران، لُکن وَنان نماز پٔرِو، لُکن ٲس کران دیٖنی تربیت۔ پوٗرٕ محلہٕ اوس أمِس آسان۔ دۄہے، "بابا، بہٕ درٛاسَے، بابا، دۄیہِ خٲر کٔرۍزِ۔" سٲری کران أمِس بابا، بابا۔ کٔمِس؟ اَتہِ ٲسۍ چلان لنگر۔ کٕم سماوار کیٛاہ، ڈیگہٕ کیٛاہ، کنٹِنیوٗ۔ دَپان، مولوی صٲب آو پٔرِتھ سعودیہ پٮ۪ٹھ۔ کَتہِ پٮ۪ٹھ؟ یُتھُے اورٕ یہِ پٔرِتھ آو، أمِس چھِ کاراکولی تہِ تھٔز، جُبہٕ تہِ زیوٗٹھ۔ أمۍ ییٚلہِ اورٕ آو، أمِس چھِ لُکھ پَکان مےٚ پَتہٕ پَتہٕ، أمِس ترٛووُکھ نہٕ گاسَے کینٛہہ۔ کٔمِس؟ مولوی صٲبَس پرٛوژھ نہ۔ وۄنۍ چھُ وَنان لُکَن، مےٚ چھِ ڈگری کَرِمَژ، یِم نہٕ سَنان، یِم وَنان توتہِ، "بابا، ٹھیٖکٕے چھُکھا؟ کیٛاہ؟ بابا، یہِ کٔرۍزِ۔" ییٚلہِ أمِس پریشٲنی واریاہ گٔے، کٔمِس؟ أمِس چھِنہٕ پرٛژھان، أمۍ دوٚپ، "وَلہٕ بہٕ ہاوَے، بہٕ والہٕ ہُمِس دستار، بہٕ لاگَے پانَس دستار۔" یہِ چھا مُمکِن ژٕ والَکھ کٲنٛسہِ دستار، پَتہٕ کھالَکھ پانَس؟ یُس کٲنٛسہِ دستار والہِ، تَس وَسہِ پانسٕے۔ تورٕ مہٕ وٲلِو کٲنٛسہِ دستار، مہٕ وٲلِو کٲنٛسہِ دستار۔ أمۍ کیٛاہ کوٚر اِرادٕ وۄنۍ؟ اَہَن، ژےٚ چھی نہٕ پرٛژھان، اَتھ کیٛاہ کَرو؟ یہِ چھُ خۄداے سُنٛد، خۄدا ترٛاوان محبت کٲنٛسہِ ہُنٛد دِلَس منٛز۔ زبردستی چھا؟ بہرحال، ییٚلہِ نہٕ أمِس کِہیٖنۍ، أمۍ دوٚپ، کوٚر اَکہِ دۄہ پلان، دوٚپ، وَلہٕ أمِس پیٖرَس ہاوٕ بہٕ، یہِ کُس؟ یہِ حظ چھُ گوٚمُت لوٗکَن، یہِ وَنان یِتھ کَنۍ، یِتھ کَنۍ، وَلہٕ بہٕ ہاوَس۔ یہِ حظ گوٚو، لٲگِس زبردست پَلوا شَلوا، کاراکولی تھٔز، ژاو حظ اَتھ۔ یِمَن اوس نہ بوٚڑ پَہنَس ہال۔ کٔرٕن عربی پٲٹھۍ، "السلام علیکم ورحمۃ اللہ وبرکاتہ۔" پیٖر صٲب اوس ییٚتہِ بِہِتھ، أڑۍ نِوان مۄٹھ، أڑۍ کران کیٛاہ تام، أڑۍ کران مٲلِش۔ پیٖر أمۍ وُچھ، "ہے مولوی صٲب آو، دِیِو جاے مولوی صٲب۔" بیٚہنووُکھ عزتہٕ سان کَتہِ؟ پَزِ حظ کَرُن احترام۔ ہُمِس ما چھِ اِرادٕ ٹھیٖک؟ پیٖر صٲبَس چھُ بِچٲرِس پَتہ سیوٚد سادٕ نفر۔ پیٖر صٲب، مولوی صٲب، خٲرٕے، تُہۍ کیٛاہ تام تکلیٖف آز یور؟ دوٚپ، "مےٚ حظ اوس تۄہہِ مسلہٕ اَکھ پرٛژھُن۔" کیٛاہ پرٛژھُن؟ ہے، دوٚپنَس، "ہتا مسلہٕ وَنہِ مولوی تہٕ مےٚ نہ چھُنہٕ مسلہٕ سۭتۍ۔" ہے نہ حظ، ژٕ چھُکھ پیٖر صٲب، کیٛاہ وَنان وۄنۍ؟ لُکھ چھِ پٔتۍ پٔتۍ پَکان۔ ہے دوٚپُن، "اَہَن، یہِ میٛٲنۍ کٲم نہ چھَنہٕ، بہٕ چھُس یِمَن زارٕ پارٕ کَران یور، گٔژھۍ تَن پَنُن گَرٕ، نِتَکھ سۭتۍ۔" لیکِن ہُہ چھُ أمِس والنہٕ خٲطرٕ کیٛاہ عزت؟ ہے نہ حظ، ژٕ چھُکھ پیٖر بَنیومُت، ژٕ چھُکھ کیٛاہ تہِ بَنیومُت، ژٕ چھُکھ سٲرسٕے محلَس پَتہٕ، محلہٕ پَتہٕ پَتہٕ پَکان، ژےٚ بغٲر چھِنہٕ چارَے کینٛہہ، مَر حظ مسلُک جواب۔ پیٖر چھُ وَنان، مےٚ نہ چھَنہٕ مسلہٕ پَتہ کینٛہہ، مسلَن ہٕنٛز کٲم چھِ مولوِیَن ہٕنٛز، مُفتِیَن ہٕنٛز، مےٚ نہ چھَنہٕ اَتھ سۭتۍ مطلبہ غرضا، تِمنٕے پرٛژھ، مےٚ کوٚت آکھ یور؟ ہے نہ حظ، ژےٚ چھُے جواب دیُن۔ أمِس توٚر پیٖر صٲبَس فِکرِ، مےٚ آو یہِ عزت والُن۔ کٔمِس؟ پیٖر صٲبَس توٚر فِکرِ، یہِ آو مےٚ کیٛاہ والنہٕ؟ أمۍ کوٚر رۄبَس سۭتۍ کنٹیکٹ۔ کٔمۍ؟ یِہوٚے مےٚ چھُ وَنُن کنٹیکٹ۔ کٔمۍ کوٚر؟ یی نہٕ ژےٚ أمِس، مےٚ تہٕ ژےٚ سَمجھَس منٛز، اَسہِ چھَنہٕ تِم أچھ۔ البتہ پیٖر تہِ گژھِ آسُن سُنتہٕ مُطٲبِق۔ کیٛاہ گژھِ آسُن؟ وَنان کھیٚنہِ موتا آسہِ کانٛہہ تہٕ یَزار روٚستُے پَکان، تہِ گژھِ نہٕ آسُن کینٛہہ۔ فنا فِلانہٕ، سُہ کیٛاہ گژھِ آسُن؟ سُنتُک پابنٛد۔ بہرحال، أمِس حظ توٚر فِکرِ، یہِ چھُ مےٚ عزت والُن، مےٚ کوٚر رۄبَس، رۄبا، مےٚ کیٛاہ کوٚر أمِس؟ یہِ چھِ یَژھان مےٚ عزت والُن۔ یہِ چھِ یَژھان مےٚ کیٛاہ والُن؟ عزت والُن۔ رۄبا، مےٚ کیٛاہ کٔرۍ، کینٛہہ کر تہٕ چارٕ۔ بہرحال، أمِس ترٛوو رۄبَن اِلہام۔ دوٚپنَس، کینٛہہ وَسہِ نہٕ عزت، کینٛہہ وَسہِ نہٕ عزت۔ ژےٚ کۄس بدنیتی چھِ؟ بدنیت آو یِہوٚے۔ دوٚپنَس، وۄنۍ کیٛاہ چھِ؟ ترٛوو أمِس رۄبَس۔ دوٚپُن، پیٖر صٲب، وَن حظ سوالُک جواب۔ أمۍ کٔر لٲن رۄبَس سۭتۍ کیٛاہ؟ یُتھُے کنیکشن کوٚرُن، دوٚپنَس، ؤنِو، کیٛاہ سوال چھُو تۄہہِ؟ کیٛاہ سوال؟ گۄڈٕ کٔرۍ یِم پنٕنۍ پرمان کیٛاہ؟ کَس سۭتۍ؟ سون مدد کرن وول چھُ حضرت اللہ۔ اَسہِ گۄڈٕ تھا ایاک نعبد، مدد کَس منٛگو أسۍ؟ صرف اللہ۔ بیٚیہِ نہٕ کٲنٛسہِ مدد، کٲنٛسہِ نہٕ مدد۔ مدد کرن وول چھُ حضرت۔ پیٖر صٲبن کس کُن موٚنگ مدد؟ دوٚپمس، ؤنِو کیٛاہ چھُ سوال؟ دوٚپنس، یہِ وَن حض، وضوَس منٛز چھِ ژور فرض۔ پیٖر صٲب، وضوَس منٛز چھِ ژور فرض، صرف قرآن وَنان ژورے فرض۔ لیکن تُہۍ ؤنۍ تو مےٚ، یہِ کیٛازِ گۄڈٕ دِس اَتھٕ چھَلان یِتھ کٔنۍ ترٛیٚیہِ پھِرِ، پَتہٕ چھِ ٲسَس بَران ترٛیٚیہِ پھِرِ آب، پَتہٕ چھِ نَستہِ لَدان ترٛیٚیہِ پھِرِ آب، یہِ کیٛاہ دٔلیٖلہ چھِ؟ یہِ کیٛاہ؟ یہِ وَن وجہ کیٛاہ چھِ؟ پیٖر صٲب چھِنہ گٔمٕتۍ ہُہ کُس؟ پیٖر صٲبن ترٛٲو نظرا پتہٕ، اَتہِ وُچھُن پنُن ساروی کھۄتہٕ دۄدُر مُریٖد، دۄدُر دۄدُر مُریٖد، یَس نہٕ کانٛہہ پرٛژھان کوٚرنَس، "او وَلا یور، لَسیا وَلا یور۔" تِم دَپہِ، "لَسیا وَنان؟" کَس کوٚر نہٕ آلو؟ وَلا یور۔ آو یہِ دَپان، "بابا کٔرٕے حض، زُو حض وَنَے بَلاے لَگے۔" کیٛاہ وَنان؟ "بابا بہٕ لَگے بَلاے، بہٕ وَنَے زُو، وَن حض کیٛاہ دٔلیٖل؟" ہو، یہِ ہا آمُت یہِ مولوی صٲب، کیٛاہ تام مسلہٕ، پَتہٕ أمِس وَنان مسلُک جواب۔ مسلُک؟ پیٖرن کَس ووٚن؟ ہے، دوٚپُن، "بہٕ چھُسے ژےٚ پرٛژھان۔" ہے، دوٚپُن، "ٹھٔہر، ییٚلہِ نہٕ أمِس تَگہِ پَتہ وٕچھ بہٕ۔" پیٖرن یُس زَن ہیٚرِ اوس نا رۄبَس سۭتۍ کنیکٹ کوٚرمُت، أمۍ ترٛوومُت اَکھ لٔنٛڈ أمِس تہِ۔ کَس؟ تۄہہِ یی نہٕ یہِ لٔنٛڈ سَمجھَس منٛز، البتہ آز چھِ یِوان سَمجھَس منٛز۔ تۄہہِ چھُ آسان موبایل، چھُنہٕ آسان موبایل؟ موبایلَس منٛز وٕچھِو، کٲنٛسہِ اِنسانَس چھُنہٕ واٹس اَپ آسان، بیٚکِس چھُ آسان۔ چھُس آسان؟ تَلہ میون کَر کنیکٹ کَس سۭتۍ؟ پَنُن موبایل کَر کَس سۭتۍ کنیکٹ؟ کیٛاہ چھِ وَنان چھِو تَتھ تُہۍ؟ چھِنہ ترٛاوان؟ اَدٕ کیٛاہ کَرِ؟ یُس کٲم کُس کَران؟ ہیوٚ سُنٛد موبایل، یہِ کیٛاہ کَران؟ یہِ مےٚ اوسُے نہٕ کینٛہہ۔ ییٚلہِ ژےٚ توٚگُے موبایلہٕ پٮ۪ٹھ موبایل کنیکشن ترٛاوُن، خۄدا صٲب ترٛاوناے نہ ؤلِیَن خۄدایَن کنیکشنَس پٮ۪ٹھ کنیکشن۔ کَتھ تَرا پھِرِ؟ ارے، چون موبایل چھا، سُہ چھُنہٕ کَتھٕ کَران کینٛہہ، تٔمِس کُس کَرناوان پَتہٕ کَتھ؟ بیٛاکھ ترٛاوان ہاٹ، کیٛاہ وَنان چھُ تَتھ؟ ہاٹ سپاٹ چھُ اَتھ پٮ۪ٹھ ترٛاوان، سُہ کَران تِمَے کَتھ، یُس زَن ہُہ کَران چھِ کَتھ۔ وَلہٕ دِیِو ترٛیش۔ ہے وَلہٕ ٹھنٛڈٕ کٔرِتھ ییٖتِس کالَس۔ برابر۔ کیٛاہ کوٚرُن؟ أمۍ ترٛٲو لٔنٛڈ کَس پٮ۪ٹھ؟ یہِ تہِ لوٚگ ووٚٹھ ووٚٹھ کَرنہِ۔ او پیٖر صٲب، وَنو مولوی صٲب کیٛاہ سوال چھِ؟ ژٕ کَتھ میٛٲنِس بَبَس پرٛژھان؟ پٔژھ مےٚ گۄڈٕ۔ اَہَن، أمِس تہِ چھِنہٕ الفٕچ پَتہ۔ کٔمِس؟ مُریٖدَس چھِنہٕ الفٕچ پَتہ کہِ یہِ کیٛاہ لوٚگ اَتھ بول بوش آیو کَرنہِ۔ دوٚپمَس، وَن، دوٚپنَس، سوال چھُ، بوز حض، ییٚلہِ ژےٚ چھُے جواب، تہِ دِ جواب۔ وَن ژٕ، وضوٗوَس منٛز چھِ ژورَے فرض۔ یہِ کیٛازِ چھِ یِوان کَرنہٕ گۄڈٕ اَتھٕ صاف، پَتہٕ چھِ یَژھان کیٛاہ کَرٕنۍ، کۄلہٕ کٲژ ترٛیٚیہِ پھِرِ، پَتہٕ کیٛاہ چھِ؟ ہے، دوٚپمَس، ہے مولوی صٲب، مےٚ چھِ راے کینٛہہ بوٚڑ مسلہٕ چھُ۔ یہِ اوس بَبَس کَتھ اوس پرٛژھ، یہِ پرٛژھِ مے۔ یہِ تہِ لوٚگ بول بوش کَرنہِ کُس؟ دوٚپمَس، وَن سا۔ ہے، یہِ حض لوٚگ دۄدُر مُریٖد تِمہٕ کَتھٕ کَرنہِ۔ ہے، مولوی چھُنہٕ فرشتَن تہِ پانَس پَتہ یہِ۔ دوٚپمَس، یوکُن بوز مولوی صٲب، وضوٗوَس خٲطرٕ گژھِ آسُن آب۔ اور آب گژھِ آسُن پاک۔ قرآن، "وَأَنزَلْنَا مِنَ السَّمَاءِ مَاءً طَهُورًا۔" پاک آب گژھِ آسُن۔ کیٛاہ گژھِ آسُن؟ پاک آب۔ مولوی صٲب، پاک آب گوٚو سُہ یَتھ منٛز ترٛےٚ چیٖز آسَن۔ کٔژ چیٖز؟ نہ گژھِ آسُن تَتھ رنٛگ بدلیومُت، نہ گژھِ آسُن تَتھ مَزٕ بدلیومُت، نہ گژھِ آسُن تَتھ مُشُک بدلیومُت۔ کٔژ؟ نہ رنٛگ، نہ مَزٕ۔ تہٕ یُتھُے أسۍ وضوٗ کرنہِ بیٚہوان چھِ، أسۍ چھِ رَٹان آبہٕ دوٚس یِتھ کٔنۍ۔ یہِ چھُ وٕچھان اَتھ ما بدلیومُت رنٛگ۔ اَسہِ باسیو رنٛگ چھُس ٹھیٖک، کوٚر یِتھ کٔنۍ۔ گوٚو ٹیسٹ اَکہِ پھِرِ۔ نہ، بیٚیہِ وٕچھو، بیٚیہِ وٕچھو، آب ما رنٛگ بدلیومُت؟ نہ، بیٚیہِ چھٔلۍ اَتھٕ۔ ترٛیٚیِمہِ پھِرِ کٔر بیٚیہِ۔ ترٛیٚیہِ پھِرِ وٕچھ أچھو سۭتۍ اَسہِ اَتھ نہٕ رنٛگ بدلیومُت۔ دوٚیمِس کیٛاہ چھِ آسان؟ کۄلہٕ کٲژ کَرٕنۍ۔ کۄلہٕ کٲژ کَرُن، یُتُے یوت نہٕ کینٛہہ، بۄن تہِ یِوان غر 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 کَرُن چھُ اَتھ۔ اَتھ چھِ وَنان غر غر۔ کَمہِ موٗجوٗب؟ یہِ وٕچھو کیٛاہ بدلیومُت۔ یہِ گٔے بیٛاکھ لیبارٹری۔ کُس ہِش؟ یہِ چھِ اَکٕے لیبارٹری۔ ییٚلہِ اَسہِ اَکہِ پھِرِ کوٚر، نا، مَزٕ چھُس ٹھیٖکٕے، ترٛوو نٮ۪بر کوٚر۔ ہو، بیٚیہِ وٕچھُس مَزٕ، اَتہِ کوٚر بیٚیہِ غر غر غر، اَتہِ بیٚیہِ مَزٕ ٹھیٖک۔ ترٛوو اَکہِ پھِرِ، دۄیہِ پھِرِ، ترٛیٚیہِ پھِرِ ترٛوو لیبارٹری منٛز، یِمو ووٚن، نہ سا، مَزٕ چھُ اَتھ کیٛاہ؟ ٹھیٖک۔ ترٛیٚیِمہِ پھِرِ کیٛاہ کَران أسۍ؟ نَشتہٕ۔ ہیوٚر تام کھال۔ مُشُک ما چھُس یِوان؟ اَتہِ وٕچھُن، نا، کینٛہہ نہ چھُس نہٕ، دِ واپس کَڑ۔ بیٚیہِ ترٛوو اَتھ منٛز۔ کَتھ منٛز؟ اَتھ منٛز۔ نہ، کینٛہہ نہ چھُس نہٕ مُشُک یِوان۔ ترٛیٚیہِ پھِرِ کوٚر بیٚیہِ، نہ، مُشُک چھُنہٕ یِوان۔ وۄنۍ گوٚو ثٲبِت، آب چھِ پاک۔ أسۍ چھِ اَتھٕ چھَلان، أسۍ چھِ کۄلہٕ کٲژ کران، نستہِ آب لَدان، اَمہِ موٗجوٗب ییٚلہِ اَسہِ یقیٖن گوٚو، آب ہا چھِ پاک، نہ چھُس رنٛگ بدلیومُت، نہ چھُس مَزٕ بدلیومُت، نہ چھُکھ مُشُک بدلیومُت، وۄنۍ گوٚو ثٲبِت، یہِ ہسا چھِ پاک آب، وۄنۍ ہٮ۪کہِ أسۍ وضوٗ کٔرِتھ، تَوَے چھِ یہِ فارمولا برونٛہہ پٮ۪ٹھ کرُن۔